السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ نصیٖر صٲب، بٹمالہٕ پٮ۪ٹھ۔ نیست نابود یِتھٮ۪ن مُشکِل حالاتن منٛز، کوٗتاہ مُشکِل چھُ عیال پکناوُن۔ یہِ بوے چھُ بیگ کٕنان، أمِس چھُکھ سایکل ژوٗرِ نیوٗمُت۔ بیٚیہِ چھِ بیٛاکھ اکھ ویٖڈیو کلِپ، یہِ چھِ بیٚنہِ اکھ مِسِنگ ڈوڈا پٮ۪ٹھ۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلِپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ بدماشس، ییٚمۍ بدماشن أمِس سایکل چھُ نیوٗمُت۔ یہِ اوس تھاوان بِچارٕ ییٚتٮ۪ن جالہِ مارکیٹس منٛز سایکل۔ أمِس گٔے 10 ؤری تھاوان اَتٮ۪ن سایکل حظ۔ کُس تام بدماش چھُ آمُت تہٕ نیوٗمُت چھُنس سایکل۔ چلو بدماشا، ژےٚ کیٛاہ کوٚرُتھ، کیٛاہ نہٕ کوٚرُتھ، ژےٚ وۄنۍ غلطی سان گویا کیٛاہ گویا، تہٕ وارنِنگ چھُسے دِوان۔ اَن سایکل واپس، اَن سایکل واپس۔ بٹہٕ مالنہِ جالہِ مارکیٹس منٛز چھُ یہِ بۄنہٕ کنہِ تھاوان سایکل بِچارٕ۔ سُہ سایکل چھُ اَسہِ نیوٗمُت۔ وَن سا شمیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ مےٚ حظ گٔے 10 ؤری اَتٮ۪تھ سایکل تھاوان بۄنہٕ کنہِ جالہِ مارکیٹس منٛز۔ راتھ گوس بہٕ 9 بجے تھوٚو مےٚ اَتٮ۪تھ سایکل، پتہٕ گوس بہٕ راتھ صُبحس 9 بجے تھوٚو سایکل۔ پتہٕ گوس بہٕ 7 بجے، یُتھُے چھُٹی کوٚر مےٚ، وۄنۍ گوٚو اَتہِ نہٕ سایکل کِہیٖنۍ تہِ نہٕ۔ تَمہِ ساتہٕ وٕچھ مےٚ أنٛدرٕ کِنۍ شراب۔ اچھا۔ وۄنۍ چھُس بہٕ رِکویسٹ کران، بہٕ چھُس یہِ کیٛاہ بیگ کٕنان، تہٕ تِم 700 کر زینہٕ بہٕ تہٕ پتہٕ اَنہٕ بہٕ بیٛاکھ سایکل۔ وۄنۍ چھُس بہٕ تۄہہِ اپیٖل کران، اگر گژھیو تۄہہِ اَندٮ۪س کینٛہہ۔ وٕچھِو، یہِ چھُ بِچارٕ بیگ کٕنان، یہِ چھُ رۄپیَس 200-300 زینان دۄہَس بِچارٕ۔ أمِس چھُکھ سایکل نیوٗمُت، أمِس چھُکھ نیوٗمُت، سا وٕچھِو حظ، یہِ چھُ وَدان۔ أسۍ پیارو أمِس سایکل نِنَس وٲلِس۔ اگر نہٕ یہِ سایکل دِیہِ، تیٚلہِ ترٛاوٕ بہٕ اٮ۪کاوُنٛٹ نمبر أمۍ سُنٛد، أمِس کَرَن مدد۔ کیٛازِ ییٚتہِ چھِ أسۍ سارنٕے کَران مدد، ییٚلہِ نہٕ أمِس غریٖبَس کَرو مدد، تیٚلہِ کٔمِس کَرو مدد؟ مگر بہٕ چھُس گۄڈٕ وارنِنگ تٔمِس دِوان، ییٚمۍ یہِ سایکل نیوٗمُت چھُ، أسۍ کَرو، کیٛاہ چھِ وَنان، تَتہِ CC footage تہِ چیک، سورُے کَرناو بہٕ تَتہِ چیک۔ تَمہِ برٛونٛہہ تٔمِس چھُس بہٕ وارنِنگ کَران، سُہ بہٕ وارن کَران، سُہ بہٕ خبردار کَران، ترٛٲیِن گٲنٛٹَن، 2 گٲنٛٹَن، 3 گٲنٛٹَن، 4 گٲنٛٹَن منٛز سایکل، ورنہ اِنشاءاللہ، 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 مےٚ پیٚیہِ تَن کُنہِ تہِ جایہِ گژھُن، مےٚ پیٚیہِ تَن، تَتہِ چھِ CC camera سٲرسٕے لٲگِتھ، أسۍ کَرو تِم CC camera پَتہٕ گۄڈٕ چھِ لَٹہِ وارنِنگ پارنِنگ کینٛہہ، سیوٚد کَرٕ بہٕ CC camera, سیوٚد کَرٕ بہٕ تِم اَپلوڈ، سیوٚد کَرٕ بہٕ تِم CC camera upload, ییٚمۍ تہِ نیوٗمُت آسہِ، تہٕ سُہ گژھِ پانَے بدنام تہٕ بدزار۔ اس لیے ییٚمۍ تہِ سایکل نیوٗمُت آسہِ، غلطی سان آسہِ نیوٗمُت، کینٛہہ آسہِ نیوٗمُت، تٔمِس چھُس بہٕ دِوان، تٔمِس چھُس بہٕ اپیٖل کران، سُہ کرِ کٲم، سُہ ترٛاوِ سُہ سایکل تَتٮ۪ن واپس۔ تہٕ جناب یِمن، أسۍ نِمو سُہ سایکل لۄتہِ پٲٹھۍ تہٕ لۄتہِ پٲٹھۍ۔ نتہٕ یاد تھٲیزِ، اَسہِ پیٚیہِ تن کتہِ تہِ، اَسہِ پیٚیہِ تن یِم CC footage کتہِ تہِ اننہِ، کُنہِ تہِ جایہِ اننہِ، یِم CC footage پٮ۪ن اننہِ، أسۍ کرو جناب یِمن، أسۍ کرو یہِ ایکسپوز۔ یاد تھٲیزِ بس۔ بیٚیہِ چھُس بہٕ اَکہِ لَٹہِ وَنان، چھُ شمیٖس بابا، پَنُن فون نمبر۔ 9149۔ 9149۔ 47۔ 47۔ 52۔ 52۔ 31۔ 31۔ 5231 چھُ مےٚ أمۍ سُنٛد نمبر۔ اگر کٲنٛسہِ تہِ تُلمُت آسہِ، کٲنٛسہِ تہِ آسہِ کانٛہہ، تہٕ سُہ کَرِ أمِس فون۔ تہٕ بصوٗرت دیٖگر شام تام اگر نہٕ اوٚنُکھ، بہٕ ترٛاوٕ أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر، تہٕ أمِس کٔرۍزیو مدد سٲری حظ۔ تہٕ اِنشاءاللہ، اِنشاءاللہ چھُ مےٚ گۄڈٕ یقیٖن، سایکل واتہِ واپس۔ کٲنٛسہِ ما آسہِ ہے مجبوٗری، کٲنٛسہِ ما آسہِ ہے غلطی سان نیوٗمُت، تہٕ اگر وۄنۍ ژوٗرِ نیتہٕ نیوٗن، تہٕ ژوٗرِ نیت دِمس نہٕ بہٕ ییٚتہِ نِنہٕ کینٛہہ۔ وہ بٹہٕ مالوٗ وینڈنگ زون میں ہو ہی نہیں سکتا ہے کہ کانٛہہ ستایہِ میٲنِس ییٚمِس غریٖبس، تو وہ بچے گا؟ نہیں بچے گا، نہیں بچے گا۔ میں چھوڑنے والا نہیں ہوں، میں چھوڑنے والا نہیں ہوں، قسم کھا کے کہتا ہوں۔ یارا، اگر سایکل غلطی سان نیوٗمُت چھُ، وٕچھ أمِس غریٖب سٕنٛدِس أچھَن منٛز۔ وَن بیٚیہِ اَکہِ لَٹہِ پنٛنہِ زبٲنۍ۔ وَن سا پنٛنہِ زبٲنۍ اَکہِ لَٹہِ بیٚیہِ۔ مےٚ اوس تھوٚو بۄنہٕ کَنہِ سایکل صُبحٲے۔ کَتٮ۪ن، کَتٮ۪ن بۄنہٕ کَنہِ؟ جہلم مارکیٹَس منٛز۔ 7 بجے، 9 بجے تھوٚو مےٚ سایکل، 7 بجے کوٚر مےٚ چھُٹی، بہٕ گوس، اَتہِ نہٕ اوس سایکل کِہیٖنۍ۔ سایکلَس کیٛاہ چھِ کوالٹی، یہِ کُس سایکل چھُ؟ یہِ اوس یہِ بِلوٗ کَلَر۔ نہ، کوالٹی ایٹلس آ کیٛاہ ہا؟ Atlas, Atlas. Atlas. اہن حظ۔ بِلوٗ کَلَر چھُ سایکل، ییٚمۍ تہِ نیوٗمُت آسہِ، تٔمِس چھُس بہٕ وَنان۔ بیٚیہِ چھِ تَتھ پٮ۪ٹھ بیگ اَکھ مےٚ، بیٚیہِ چھِ تَتھ منٛز بَرسٲتۍ۔ بیگَس منٛز کیٛاہ چھُے؟ کِہیٖنۍ نہٕ، بہٕ اوسُس تَتھ منٛز۔ بیگ چھُ ژھوٚرُے، بیٚیہِ چھِ تٔمِس بَرسٲتۍ۔ بہٕ چھُس وۄنۍ تٔمِس کَران حالَس گُزٲرِش، حالَس چھُس کَران گُزٲرِش، رِکویسٹ۔ 2 رٮ۪تھ گٔے مےٚ سایکل أنۍمٕتۍ۔ 2 رٮ۪تھ چھِ أمِس بِچارَس گٔمٕتۍ، رِکویسٹ چھُس کَران، گُزٲرِش چھُس کَران، سُہ اَنہِ أمۍ سُہ سایکل واپَس۔ بصوٗرت دیٖگر، تیرے سے نپٹنا ہم کو آتا ہے۔ باقی کٔرِو ویٖڈیو شیئر، کٔرِو پیج۔ काफ़ी परेशान हैं आप। देखिए, एक बाप रो रहा है और अपनी बच्ची के लिए जो है वो रो रहा है, क्योंकि 1 जुलाई से इनकी जो बेटी है, यानी कि 1 जुलाई से जो है वो मिसिंग है। ये जिस बच्ची की आप तस्वीर स्क्रीन पर देख रहे हैं, 1 जुलाई से ये मिसिंग है और डोडा से जो है ये मिसिंग हुई है। उनके ही वालिद साहब मेरे साथ मौजूद हैं। इनका नाम जो है वो महनाज़ा बताया जा रहा है और गर्ल्स हाई सेकेंडरी डोडा में जो है वो पढ़ रहे थे और अचानक 1 जुलाई के बाद ये मिसिंग हो जाते हैं। सर, क्या नाम है आपका और जो कब ये मिसिंग हुई? मेरा नाम अनायतुल्लाह शाह है, मैं दंदल में रहता हूँ। दंदल में? हाँ, वो लड़की का नाम है महनाज़ा बानो। वो डोडा अकरमाबाद में रहती थी, किराए पे रहते थे हम। वो पढ़ती थी गर्ल्स हाई सेकेंडरी स्कूल में, नाइन्थ क्लास में। वहाँ वो सुबह उधर से 9 बजे, 9:30 बजे आई है स्कूल में। हमको पता किया शाम को तो नहीं मिली। ये कब, 1 जुलाई की? 1 जुलाई की बात है। हाँ। तो पता नहीं, हमने फिर ढूंढा इधर उधर, नहीं मिली, तो पता लग रहा है जम्मू तक गई है। اس سے وہ کیسے چلا آپ کو پتا؟ بس والے سے پتا چلا۔ بس والے۔ اور بوٹ بھی ایک ملا بس میں، ایک اس لڑکی کا، دوسری والی کا۔ اچھا۔ ہاں۔ یار، مطلب دو لڑکے ہیں؟ ہاں، دو لڑکیاں ہیں یہ۔ ہاں۔ اچھا، وہ لڑکی ادھر ایجنٹ کو بول رہی تھی، ہم تیسری لڑکی بھی کوئی ہے، وہ آئے گی تو پھر ہم کرایہ دیں گے، ہم نے دلی جانا ہے۔ ہاں، ہمارے پیسے نہیں ہیں۔ مطلب ایجنٹ کے ساتھ ہی بولا؟ ہاں، وہ ایجنٹ کے ساتھ بولا، جموں میں، بس اسٹینڈ۔ وجہ کیا رہی؟ کوئی لڑائی وغیرہ، کوئی پریشانی؟ کوئی پتہ نہیں لگا، کچھ بھی نہیں۔ نہ۔ اب بہن بھائی تھے تین ڈیرے میں، وہ لڑکوں کو بولا، "یہ تو چائے پیو۔" ہاں۔ میں اسکول نکلتی ہوں۔ وہ پہلے نکل آئی، ایک لڑکا پہلے چلا گیا تھا، ایک اوپر جاتا ہے اس میں، اسراڑیا میں، ہاں۔ وہ بعد میں آیا۔ وہی پتہ، بس اس کے بعد کوئی پتہ نہیں۔ پولیس کے پاس کی پولیس؟ پولیس سے چھان بین، وہ پولیس ہر جگہ جا رہی ہے، وہ ڈھونڈ رہی ہے۔ تو ابھی تک کوئی معلوم نہیں چلا؟ جموں تک خالی پتہ لگا کہ ہاں، جموں تک کوئی بس والے سے پتہ لگا ہم کو۔ ہاں۔ ہاں۔ جموں میں کوئی ڈھونڈنے کی کوشش؟ جموں میں لگے ہیں ڈھونڈنے۔ ہاں۔ ہاں۔ اور وہ ویڈیو دیکھ رہی ہے آپ کی بچی، تو اس کو کیا کہیں گے آپ؟ اس کو ہم کہیں گے کہ وہ پلیز میری بچی گھر آ جائے، ہم کچھ نہیں بولیں گے اس کو۔ کافی پریشان ہیں آپ۔ دیکھیے، ایک باپ رو رہا ہے اور اپنی بچی کے لیے جو ہے وہ رو رہا ہے، کیونکہ 1 جولائی سے ان کی جو بیٹی ہے وہ بہت زیادہ، یعنی کہ 1 جولائی سے جو ہے وہ مسنگ ہے۔ یہ معلوم چلا ہے کہ جموں تک گئے ہیں اور جموں کے بعد یہ معلوم نہیں چلا کہ کہاں ہے۔ ڈھونڈنے تو کوشش کر رہے ہیں، فیملی بہت زیادہ پریشان ہے۔ اور یہ جو بچی کی تصویر ہے، کوئی بھی، کسی بھی شخص نے اگر اس بچی کو کہیں پر بھی دیکھا ہے تو بس والے نے، کسی ٹرک والے نے، کسی چھوٹی گاڑی والے نے، وہ ہمارے ساتھ رابطہ کرے، پلیز۔ ان سے ہم ریکویسٹ کرتے ہیں ہاتھ جوڑ کے کہ ہم بہت پریشان ہیں۔ فیملی کتنی پریشان ہے، ان کی امی وغیرہ؟ سارے پریشان ہیں۔ سارے پریشان ہیں۔ تو آپ خود گھر میں ہی تھے آپ؟ ہاں جی، میں گھر میں تھا۔ ہاں۔ دیکھیے، بہت پریشان ہے۔ تو آپ نمبر اگر شیئر کریے آپ اپنا، اگر کسی کو۔ نمبر 7051439653۔ دوسرا نمبر ہے 7006467121۔ کہیں پر بھی اگر آپ بچی نمبر کو کمنٹ میں دیکھ لیں۔ جی، جی، کہیں پر بھی یہ لڑکی اگر آپ کو دکھتی ہے، اس نمبر پر آپ رابطہ کیجیے۔ یہ ان کے والد صاحب ہے۔ فیملی بہت زیادہ پریشان ہے کیونکہ کافی دن ہو چکے ہیں اور یہ معلوم چلا ہے کہ وہ جموں تک گئے ہیں اور جموں کے بعد کس سائیڈ گئے ہیں اور یہ کہا جا رہا ہے کہ دو لڑکیاں ان کے ساتھ ہیں۔ جو دوسری لڑکی ہے، اس کا کوئی معلوم چلا؟ وہ ڈوڈا کی ہے؟ ڈوڈا کی ہے، ڈوڈا سائیڈ کی، نیچے توندوا سائیڈ کی ہے۔ اچھا، توندوا سائیڈ۔ پٹرول پمپ کے پاس رہتی ہے۔ اچھا۔ اس کا باپ بھی ڈھونڈ رہا ہے، وہ بھی جموں میں۔ اچھا، وہ بھی مسنگ ہی ہے؟ ہاں، وہ بھی مسنگ ہے۔ اچھا۔ یہ دو بچیاں ہیں جو مسنگ ہوئی ہے اور مہربانی کر کے جتنا ہو سکے گا اس ویڈیو کو ضرور شیئر کریں۔ اور جو تصویر دیکھ رہے ہیں، یہ اسی بچی کی تصویر ہے اور اگر آپ کو کہیں پر بھی دکھتی ہے تو جو نمبرات دیے گئے ان پر رابطہ کر سکتی ہے، پولیس سے بھی آپ رابطہ کر سکتے ہیں۔